ییٚمِس عرضی آسہِ، سُہ کرِ پنٕنۍ عرضی پیش۔ تہٕ بیٚیہِ أمِس غلام نبی ڈار صٲبَس کُن نظر۔ مےٚ چھُ شاید نبی یِمے زٕ ترٛےٚ دۄہ آمتِس نبی سٕنٛدِ روضہٕ پٮ۪ٹھ۔ أمِس آسہِ تورکُے حالات شالات، أمِس آسہِ پیوٚمُت یاد۔ ییٚلہِ اَتھ باب السلامس پٮ۪ٹھ کھڑا چھُ گژھان، سلام کرنہٕ باپتھ کس روزِ تاب؟ عاشق کرِ پنُن پان قربان۔ بُلٲوِتھ یتھ جماعتس۔ از تُلتن رحمتُک نبی پننِس رویس پردٕ تھوٚد۔ اگر چھُو تمنا، کِنہٕ بٕے چھُس منگان؟ چھُوا تمنا؟ ؤنِو گۄڈٕ یا رسول اللہ۔ نہ، زِندٕ دِلہٕ ؤنِو، زِندٕ دِلہٕ۔ باسُن تہِ گژھِ نہ، تُہۍ چھِو ہُشار۔ نبی سٕنٛدۍ عاشق گژھن نہٕ تھکٕنۍ کینٛہہ۔ نتہٕ چھُ تۄہہِ پانس پتہ، یہِ اوس سایل سپدِ شامہٕ پٮ۪ٹھ 10 بجے تام اوس یہِ أکِس جایہِ۔ تۄہہِ وٕچھو أمۍ سٕنٛدٮ۪ن نعتن ہُنٛد انداز۔ بہٕ تہِ اوسُس ٹُکُر جامع مسجد منٛز برابر 10 بجے تام۔ تُہۍ چھِو سانہِ کھۄتہٕ تھٔکۍمٕتۍ۔ مگر نبی سُنٛد لول ییٚلہِ آسہِ، تڑپ آسہِ نبی سٕنٛدِ محبتٕچ، کٲنٛسہِ یی نہٕ تھکاوٹ۔ تۄہہِ چھُوا سارنٕے شوق کہِ اَسہِ گوٚژھ بنُن دیٖدارِ نبی؟ تَلہٕ سا اَتھٕ کٔڑِو نٮ۪بر۔ بوٗزتن حیاتِ نبی، از تُلتن امہِ رویہِ پٮ۪ٹھ پردٕ تھوٚد۔ از دِیِن یتھ جماعتس دیٖدار۔ سٲنِس اہل و عیالس ساتھ، سانٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن ساتھ۔ کیازِ نبی صٲبس چھِ 18,000 عالم دیٖدارس تڑپان۔ 18,000 عالمن ہُنٛد تمنا، أسۍ کرہاو دیٖدارِ محمدی۔ از بوٗزتن حیاتِ نبی، از دیٖتن اسہِ تہِ دیٖدار، یتھ جماعتس دیٖدار۔ بعرض پیش رسول نازنین، وای بعرض پیش رسول نازنین۔ تیٚلہِ کیٛاہ بہٕ دِلہٕ کہِ حال رسول نازنین۔ آے بہٕ مٕژرٕ سینہٕ حال رسول نازنین۔ مےٚ بوزن داد و بیداد کرم از پور امداد۔ اللہ کس کس چھو امدادٕچ ضروٗرت؟ مےٚ بوزن داد و بیداد کرم از پور امداد۔ واے مےٚ بوزن داد و گۄڈٕ دیٖتن رحمتُک نبی ییٚمی وقتہٕ سٲنِس مۄختار صٲبس دیٖدار، سٲنِس تٔمِس طالب علم مۄختار احمدس۔ ییٚمی وقتہٕ دِنس نبی دیٖدار، ییٚمی وقتہٕ دِنس دیٖدار۔ ییٚمہِ جماعت کٮ۪ن تمام ارواحن بٔنِن وٕنکٮ۪ن نبی سُنٛد دیٖدار۔ تِہنٛز قبر گٔژھِن منور۔ یِمن مول موج درٛامُت، بوے بیٚنہِ درٛامُت، یار دوست درٛٲمٕتۍ، خداے سٕنٛدِ وَتہِ منٛز گٔمٕتۍ جوان۔ یا اللہ، تمامن دِ نبی سُنٛد دیٖدار۔ خدایا، میانہِ ماجہِ تہِ دِ نبی سُنٛد دیٖدار۔ شہید امت قاضی نثارس سان، اعلیٰ حضرتس سان، مولانا مشتاق احمد خان صٲبس سان، یِمن لولہٕ والٮ۪ن بُزرگن جوانن ہٕنٛدٮ۪ن ارواحن سان کٔرتنکھ نبی از پنُن دیٖدار عطا۔ ییٚمہِ جماعت کٮ۪ن ارواحن سان، یُس مےٚ بوزن داد و بیداد کرم از پور، مےٚ بوزن داد و بیداد کرم از پور۔ بعرض پیش رسول نازنین۔ مشتاق احمدس کوٗر آسان بٮ۪مار، کر آلو۔ ییٚلہِ نہٕ ژےٚ نبی از غم منٛز کری آزاد تہٕ تیٚلہِ کر۔ بعرض پیش رسول نازنین، بدل کی رسول نازنین۔ مٕژرِتھ سینہٕ رسول نازنین۔ واے بہٕ مٕژرِتھ سینہٕ رسول نازنین۔ أمِس رحمت کِس نبیَس کوٗتاہ باوو أسۍ۔ از چھِ أسۍ آمتی، از چھُ شبِ معراج۔ وعظ چھُ تۄہہِ بوٗزتھٕے، پرو تہِ۔ مگر نعتن منٛز یُس یہِ اوٚش تُہۍ ہاران چھِو، نبی چھُ وٕچھان یہِ تُہُنٛد یہِ خوٗن ہارُن۔ رحمتُک نبی چھُ وٕچھان تُہُنٛد یہِ اوٚش ترٛاوُن۔ یہِ گژھِ نہٕ ضایع۔ یہِ گژھِ نہٕ ضایع کینٛہہ۔ نبی کری تتٮ۪ن ژےٚ سعی، ییٚتٮ۪ن نہٕ کٕہٕنۍ تُلی تھوٚد۔ نبی کری تتہِ تھپھ، ییٚتٮ۪ن پریشان آسہِ۔ نبی ہے میانہِ دیوانہ، میانہِ عاشقہ، ژٕ اوسُکھ نا خوٗن ہاران میانہِ محبت۔ وَلہٕ بہٕ وَنے محبت کَتھ چھِ وَنان۔ نبی ترٛایی نہٕ کینٛہہ یَلہٕ۔ ژٕ کر نبی نبی، نبی ژھانٛڈی پانے۔ تمی ووٚنُس لولُک محبتُک آلو۔ سُہ یامہٕ ہاوِ دیٖدار، بنیم نارس مےٚ گُلزار۔ سُہ یامہٕ ہاوِ دیٖدار، بنیم نارس مےٚ گُلزار۔ وَن سا ابراہیمس بنیو نارس گُلزار۔ بنیوس نا؟ مگر کیٛازِ؟ محدث لیکھان، ابراہیمس بنیو نارس، أمِس اوس پُشتس منٛز نوٗرِ پاکہِ محمدی۔ تتھ نارس گوٚو، نارٕے گوٚو ژھٮ۪تہٕ۔ حُکمِ خۄدا تہِ آس۔ نار گوٚو ژھٮ۪تہٕ، کیٛازِ؟ ابراہیم علیہ السلامس اوس کمرس منٛز نوٗرِ پاکہِ محمدی۔ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ ابراہیمس گوٚو نارس گُلزار، از بٔنِو یتھ جماعتس نارس گُلزار۔ یا اللہ سٲنِس نارس گُلزار۔ سُہ یامہٕ ہاوِ دیٖدار، بنیم نارس۔ یا رسول اللہ، ژٕ از ہاو مےٚ دیٖدار، بنیم نارس مےٚ۔ ادٕ کیٛاہ حلم دٲرِتھ بہٕ روزٕ رسول۔ کٔرِو حلم نٮ۪بر، حلم دٲرِتھ روزٕ رسول۔ واے حلم دٲرِتھ بہٕ روزٕ رسول۔ دِل کی حال رسول۔ لگس شمع رویس بپٲرۍ والن مویس۔ لگس شمع رویس بپٲرۍ والن مویس۔ سٲری دروٗدا رسول۔ اتھ نٮ۪بر کٔرِتھ دروٗدا رسول۔ واے دروٗدا رسول۔ بمژرِ سینہ واس رسول۔ بدل کی رسول۔ سُہ چھُم سردارِ عالی، تٔمِس نِش کانٛہہ خٲلی۔ سُہ چھُم سردارِ عالی، تٔمِس نِش بہٕ روزس انتظارس رسول۔ دوے بہٕ روزس انتظارس رسول۔ بدل کی حال رسول۔ بمژرِ بٮ۪مار چھِنہ گرن منٛز۔ ییٚتہِ تہِ آسن واریاہ۔ قلم تُلہِ رحمتُک وُنہِ، بنم شفا مےٚ مرض۔ طبیبس مراد بس رسول۔ ہاے طبیبس مراد رسول۔ بدل کی حال رسول۔ رسول۔ مرحبا رسول۔ رسول۔ بلبل گل پھلن مدینس منٛز، بلبل گل پھلن مدینس منٛز، دل بلن مدینس منٛز۔ اللہ۔ وسلم۔ چھُم نہٕ طاقت نظر، چھُم شر دِلس۔ وعدٕ کر مرنہٕ برونٛٹھ مدینس منٛز۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ کیٛاہ ثنا گاری نا لارہا کھل، مگر پیارہا ڈیڈی تل مدینس منٛز۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ چشم گوسل مےٚ ما وُچھُم در خواب۔ أسۍ دیٖتنو دیٖدار۔ أسۍ ونیو خان صٲبن، دوٚپُن، شۄنٛگنُے دۄہے چھُ، لیکن اکہِ رٲژ تِتھُے مےٚ ساوُن، دی جلوٕ شاہ عالم، تِژھ مِنتھا تھاوکھ ناو۔ خان صٲبٕنۍ قبر تہِ پھُرنو، کمہِ انداز اوس سُہ نبی صٲبس تعریف کران۔ بیٚیہِ عاشقن ووٚن اردوس منٛز، دوٚپُن، جس خواب میں ہو جائے دیدار نبی حاصل، جس خواب میں ہو جائے دیدار نبی حاصل، اے عشق کبھی مجھ کو نیند ایسی سلا جانا۔ آسہِ نا نصیٖبس یتھ جماعتس آز کرناوِ نبی سُنٛد دیٖدار سٲنِس اہل و عیالس سان۔ یہِ چھُس کٲشِر پٲٹھۍ ونان۔ چشم لوسم مےٚ ما وُچھُم در خواب، اشک نار چھُم وسان مدینس منٛز۔ صلی اللہ علیک یا رسول اللہ۔ کٔرِو نا اکھ نظر زِ چشمِ رحمت۔ ٹاٹھہِ نبی تھاو تہٕ رحمتٕچ نظر۔ یہِ مجلس گژھِ مالا مال، سون اہل عیال مالا مال۔ کٔرِو نا اکھ نظر زِ چشمِ رحمت، اشک پہچان پھلن مدینس منٛز۔ اللہ۔ نبیا کَرٮ۪کھ نا آز اَتھٕ روٚٹ یَتھ جماعتس۔ یا رسول اُمتی کٔمۍ دِل خستہٕ حال، نالہٕ زٲری کرو مدیٖنس منٛز۔ یا رسول اللہ، سلام علیک یا۔ بہٕ چھُس گۄناہگار، بہٕ چھُم بردوش۔ یہِ گۄناہن ہُنٛد بار دِنزیو ییٚتی آز۔ وۄنۍ یُس یُس آمُت چھُ شبس، پروردگارس منٛگِو نبی سٕنٛدۍ وسیٖلہٕ۔ یہِ چھُنہ گۄناہن ہُنٛد بار کتھ پٮ۪ٹھ؟ ہیٚکٮ۪ن پٮ۪ٹھ۔ یہِ چھُ عاشق کمہِ انداز سُہ للناوان نبی صٲبس۔ آز مِٹٲوۍتن سٲنۍ گۄناہ۔ باقٕے چھُ اکثر واز کرنہٕ سۭتۍ، یہِ چھِ نصیحت، پتہٕ چھِ اتھ پٮ۪ٹھ عمل کرٕنۍ۔ یوٗت نہٕ تیوٗت گژھِ تعریٖف کرٕنۍ جناب محمد عربی۔ پنٕنۍ زندگی کٔرِو قربان۔ ییٚتہِ چھُ زندگی 10 ؤری چھا، ؤری چھا، 2 ؤری چھا کٲنٛسہِ۔ مگر کم از کم تہِ گژھِ نبی مٹہِ ہیوٚن محشرس منٛز۔ مہ دوٗرٲیِو پنُن پان از دربارِ محمد عربی۔ یہِ چھُ سُہ نبی ییٚمِس لقب چھُ وما ارسلناک الا رحمۃ لل۔ یہِ چھُے رحمت وول نبی، أمۍ ترٛووُکھ نہٕ ژٕ کُنی جایہِ یَلہٕ۔ یہِ اوسُے بار بار ژھانڈان، ژٕ تہِ ژھانڈُن بار بار۔ ژےٚ چھے ضروٗرت نبی سُنٛد جایہِ جایہِ۔ محشر ییٚلہِ لگہِ، پُل صراطس پٮ۪ٹھ تہِ تاری تار محمد عربی، میزانس پٮ۪ٹھ تہِ تاری تار محمد عربی۔ اور ییٚمہِ ساتہٕ حوضِ کوثرس پٮ۪ٹھ واتہِ، ہے، تتہِ کُس چاوِ تریش؟ تتہِ یا خۄدا صٲب تریش دِنہِ، تتہِ یا جبریٖل۔ أمِس ووٚن پروردگارن، انا اعطیناک الکوثر، میانہِ محبوبہ، یہِ کوٚر مےٚ ژےٚ حوالہٕ۔ یہِ چھُے مےٚ کوثر دیُتمُت۔ تتہِ کوٚت گٔژھِو؟ تتہِ تہِ چھُو نبی صٲبنِس دربارس منٛز یُن۔ تتہِ آسن تڑپان سٲری، وۄنۍ دیٖنا نبی پننہِ دستہِ مبارکہٕ سۭتۍ اکھ تریش دار۔ مےٚ چھُ امید انشاءاللہ۔ تُہۍ کیٛاہ ؤنِو، کیٛاہ نہٕ ؤنِو، یِم نعت آسن نا دِلہٕ سۭتۍ پران، یِم پٔزۍ پٲٹھۍ للناوان آسن محمد عربیَس، تِمن آسہِ نبی تتہِ پانہٕ تریش۔ تھٲیِو کرٛہن مازس لیکھِتھ أزۍ، نبی آسہِ پرٛاران پننٮ۪ن عاشقن۔ ترٛایکھ نہٕ کینٛہہ۔ اور یہِ فرمو نبی صٲبو، فرمووُکھ، یس بہٕ پننہِ دستہِ مبارکہٕ سۭتۍ اکھ دام تریش دِمہٕ حوضِ کوثر پٮ۪ٹھ۔ حضوٗرو فرموو، دوبارٕ لگٮ۪س نہٕ تریش۔ دوبارٕ لگٮ۪س نہٕ تریش۔ أسۍ چھِنہ امید، آش، یتھ جماعتس مۄکلایہِ محمد عربی۔ دُنیا منٛز تہِ کرِ غمو منٛز آزاد، تتہِ تہِ کرِ آزاد جناب محمد عربی۔ یِمن لولہٕ والٮ۪ن سان۔ دوٗرِ دوٗرِ چھِنہ آمٕتۍ، تمی لولہٕ کٔرِوس آلو۔ باقٕے گوٚو، بٔڑ کٲم چھِ یِہے، ییٚلہِ أسۍ ییٚتہِ نیرو پننٮ۪ن گۄنہن مغفرت کرنٲیِتھ، زٲنۍزیو أسۍ گٔے کامیاب۔ ییٚمِس بندس مغفرت بنیو، پتہٕ یُس سُہ دعا خۄداے سٕنٛدِ بارگاہہِ منٛز کرِ، تِمن دعاہن چھِ قبولیت، اجابت پروردگارن تھٲومٕژ۔ أسۍ دٕنو گۄڈٕ گۄنہن ہُنٛد بار۔ عاشق چھُس ونان یی، چھُس گۄناہگار، بار چھُم بردوش۔ مگر اتھ کیٛاہ بنہِ وۄنۍ؟ گوش گُزٲری کرو مدیٖنس منٛز۔ صلی اللہ علیک یا رسول اللہ۔ پایہِ بٔڑِس سایہِ چون فاتحس منٛز چھِ اجابت۔ لولہٕ وٲلۍ کوٚر ٲخرس پٮ۪ٹھ یوٗت نعت پٔرِتھ، دوٚپُن، ساتہِ حسن گوٚژھ آسُن۔ ٲسۍتن یتھ مجلس کٔڑۍ وۄتھٕ نٮ۪بر۔ تُہۍ چھِو نا حضراتس منٛگنہِ آمٕتۍ؟ یہِ تۄہہِ ضروٗرت چھُ، تہِ منٛگِو۔ از کرِ پروردگار سارنٕے غمن ادلہٕ بدل شٲدۍ عطا۔ سانٮ۪ن گرن منٛز چھَنا بٮ۪مارِ، سانٮ۪ن گرن منٛز چھِ واریاہ بے اولاد، سانٮ۪ن گرن منٛز چھِ غم تہٕ پریشٲنی۔ اَڑِ بیٚنہِ چھُ مٲنٛزِ دٲرِتھ، خریٖدٲری چھکٕے نہٕ، اَڑٮ۪ن چھُنہٕ طاقتٕے کوٗر دَکہٕ والنَس سُنٛد۔ حضرت فاطمہ سٕنٛدِ پاس، خدایا، کورِ مالٮ۪ن سۄن سامان، کورِ مالٮ۪ن سۄن سامان، از بے اولادن اولاد، عرشِ گاگا، از آو معراجُک خضر تہٕ بجر، یِم یوت بٮ۪مار آیہِ تِمن شفا۔ یِمن گرن منٛز یِم بٮ۪مار تِمن شفا، یِم در مجلس بٮ۪مار تِمن شفا، یِم سٲنۍ طالب علم اتھٕ دٲرِتھ۔ یا اللہ، مےٚ چھُ اَکُے تمنا، علم پرن یِم کُنہِ جایہِ تہِ، قرآن حدیث پرن یِم کُنہِ جایہِ تہِ، مگر پروردگارا، یِہنٛدٮ۪ن دِلن منٛز تھٲوزِ عشقِ نبی۔ قرآن پرن یِم کُنہِ جایہِ تہِ، مگر پروردگارا، یِہنٛدۍ دِل کر منور نبی سٕنٛدِ محبت سۭتۍ۔ ییٚمہِ جماعتٕکۍ دِل کر منور نبی سٕنٛدِ محبت سۭتۍ۔ یا اللہ، سون عیال تہِ بناوُن نبی سٕنٛدۍ دیوان، سون اہل و عیال بناوُن نبی سٕنٛدۍ عاشق، سانٮ۪ن گرن منٛز ییٖتن بویہِ محمد، سانٮ۪ن گرن منٛز ییٖتن بویہِ محمد۔ یِمن طالب علمن گژھِ أنٛدرَے نبی سُنٛد محبت چلُن۔ یِمن گژھِ نبی سٕنٛدِ لولہٕ بے قراری۔ یتھ جماعتس نبی سٕنٛدِ لولہٕ بے قراری۔ یا رسول اللہ، از رٹُکھ یِم پنٕنۍ اُمتی سایس تل۔ پروردگارا، أمۍ سٕنٛدِ رحمت کِس نبی سٕنٛدِ پاس۔ یِم یوت چھِ بٮ۪مار آمٕتۍ، تِمن شفا۔ کٲنٛسہِ چھُے گرس منٛز بٮ۪مار، میانہِ حیاتن نبی، آز چھُے قسم فاطمۃ الزہرا سُنٛد، آز کٔرۍزِ تمام بٮ۪مارن شفا۔ ییٚمہِ علاقہٕ کٮ۪ن، ییٚمہِ گامہٕ کٮ۪ن، ییٚمہِ جماعت کٮ۪ن بٮ۪مارن شفا۔ یِمن پٔزۍ پٲٹھۍ یقین تہٕ بھروسہٕ نبی کرِ شفا۔ میانہِ حیاتن نبی، آز کر تمام مریضن شفا۔ ییٚمہِ محفلہِ ہٕنٛدٮ۪ن بٮ۪مارن شفا۔ یا اللہ، نبی سٕنٛدِ پاس بے اولادن اولاد، از بے اولادن اولاد، ملکِ کشمیر کِس نارس گُلزار۔ یا اللہ، یہِ گام آباد، یہِ علاقہٕ آباد، یِم لولہٕ وٲلۍ آباد، یِم نوجوان آباد، یِم دوٗرِ دوٗرِ یِوان وٲلۍ آباد، سٲلِم یار دوست محب آباد، یِہنٛدِس نارس گُلزار، یِہنٛدٮ۪ن غمن رخصت۔ یا اللہ، سانٮ۪ن گۄنہن معٲفی، سانٮ۪ن گۄنہن مغفرت۔ یِم یتھ گامس منٛز یہِ محفل سجاون، یا اللہ، یِہُنٛد عیال سجاو، یِہنٛدِس عیالس تہِ رٲچھ۔ یا اللہ، یہِ اوقاف یُس یتھ مسجد پاکس، یہِ مولانا محمد شفیع یُس یتھ امامت کران، پروردگارا، یہِ چھُے لولہٕ وول، أمِس چھےٚ یہِ اوقاف کمیٹی سۭتۍ، یہِ گام، یہِ محلہٕ سۭتۍ۔ یا اللہ، کرتکھ نارس گُلزار، تھاو تہٕ یِمن تہِ رُت بہار، سٲنِس اہل و عیالس سان، یتھ مجلہِ تہِ آز تار۔ یا اللہ، أمۍ سٕنٛدِ نبی سٕنٛدِ پاس، أمۍ بلال صٲبن اوسُے آز انتظام کوٚرمُت کھٮ۪ن چٮ۪نُک، اَسہِ تہِ ٲسۍ مہمان۔ 10-12 نفرن دیُت أمۍ کھٮ۪ن چٮ۪ن۔ یا اللہ، أمۍ سُنٛد خانہٕ تہِ آباد۔ یِمن لولہٕ والٮ۪ن کر یٲری۔ أمِس چھُ مول موج درٛامُت، تٔمِس کرُس مغفرت۔ ییٚمہِ جماعت کٮ۪ن ارواحن مغفرت۔ یا اللہ، ساتہِ حسنٕکۍ پاس کَرٮ۪کھ نا یتھ جماعتس دستگیری۔ حٲضِرن کر دستگیری۔ آسہِ نا وٕنکیٚنس یہِ ساتہِ حسن۔ آسہِ نا، ضروٗر آسہِ۔ کیٛازِ ژےٚ منٛز راتھ چھےٚ نا، راتھ کیُتھ چھُ خۄدایَس لگان آلو کرُن خۄش۔ دپان دُنیہٕکۍ لُکھ چھِ سٲری شۄنٛگان کران دروازٕ، رۄب دپان میٲنۍ دروازٕ چھِ یَلہٕ، ییٚمہِ ساتہٕ ژٕ یِکھ۔ چون دروازٕ گژھِ نہٕ بنٛد۔ لا تقنطوا من رحمة الله۔ ہے میانہِ بندا، دُنیاہس منٛز کرِ نہٕ ژےٚ دروازٕ لوٗکھ بنٛد۔ بڑٮ۪ن بڑٮ۪ن افسرن گژھن دُنیاہس منٛز دروازٕ، مگر رۄب دپان، میٲنۍ دروازٕ چھِ دۄہس تہِ یلہٕ، راتس تہِ یلہٕ۔ وَلہٕ ژٕ ژھانٛڈ معٲفی، ژٕ وَن ژےٚ گژھی کیٛاہ؟ ژٕ چھُکھ نا پانے ژوٚلمُت مےٚ نِش، ژٕ چھُکھ پانے دوٗریومُت مےٚ نِش، ژٕ یہِ نزدیٖک، ژٕ یہِ نزدیٖک، از آزماو، از دِ یتھ رٲژ منٛز آلو دِل مُژرٲیِتھ۔ دِل مُژرٲیِتھ دِ آلو، یُس ژےٚ غم چھُے، از کری غم منٛز آزاد۔ تٔمۍ سٕے حضرت نوح سٕنٛدِ نایہِ توٚگ تار دیُن، سۄے دٔریاوس منٛز سٲرسٕے کھوٚت سہلاب، یِمے 72 نفر بچے، یِم نایہِ منٛز حضرت نوحس سۭتۍ ٲسۍ سوار۔ از سٲنۍ ناو کیٛازِ لاگہِ نہٕ بٔٹھِس پروردگار؟ از لاگہِ تُہُنٛد ناو تہِ بٔٹھِس پروردگار۔ اَمی لولہٕ کٔرِو آلو، مگر دِلہٕ سۭتۍ ٲسِو آلو کران۔ زیٚوِ چھِ پران سٲری، مگر اقرار باللسان و تصدیق۔ ییٚلہِ تُہۍ دِلہٕ سۭتۍ پٔرِو نا، مزٕ چھُ تٔتھۍ۔ زیٚوٕے یوت گژھِ نہٕ پرناوٕنۍ، یہِ چھُ ظٲہِر، اصلی گژھِ پرُن أنٛدرٕ۔ دِل ییٚلہِ آلو ژےٚ کری، بس ژےٚ ژلنے سٲری غم تہٕ دٲدۍ۔ اَمی کر دِلہٕ سۭتۍ آلو۔ آسہِ نا وٕنکیٚنس یہِ ساتہِ حسن، اَسہِ نِنہٕ سارنٕے مدیٖنہ، اَسہِ نِنہٕ سارنٕے۔ نہ، نہ، لولہٕ ؤنِو، اَسہِ نِنہٕ سارنٕے۔ اہل و عیالس سان اَسہِ نِنہٕ سارنٕے مدیٖنس منٛز۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ یا حیات النبی، حیات چھُ۔ کٔرِو حیات النبی سلام، یا حیات النبی، حیات امت سے نجات، غم زدہ دل سادہ۔ آن بو، آن چھم رسول۔ اصل پیارن چھُ رحمت۔ کر امیدوار یا سانہِ ذمہٕ وار یا۔ مرحبا سانہِ ذمہٕ وار یا رسول اللہ، سون چار یا رسول اللہ، یا حیات النبی۔ امت۔ ہزار ہا درود۔ بذات محمد۔ بود ورد جانو۔ علیک سلام، علیک سلام یا حیات النبی، ژٕ کر غم دفع یا حیات النبی، بیمارن شفا یا حیات النبی، حاجت روا یا حیات النبی، رحم کر عطا یا، عفو کن خطا یا حیات النبی، بروز جزا یا حیات النبی۔ اتھ نٮ۪بر کِنۍ اغفر ذنوبنا یا غفار، اغفر۔ میانہِ خدایا، اُستر عیوبنا یا ستار، اتھ نٮ۪بر کٔرِتھ زدنا رزقنا یا رزاق۔ امیُک معنی گوٚو خدایا، سٲنِس رزقس کر ہُرٮ۪ر۔ کس کس؟ تیٚلہِ کیٛازِ چھُنہٕ اتھ تُہۍ نٮ۪بر کڑان؟ کتاب الدعا چھِ لیٖچھمٕژ سید ابوالاعلیٰ مودودی صٲبن۔ کتاب الدعا، تتھ منٛز چھُ حدیث پاک فرماوان حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، حضور ٲسۍ یوٗت تھوٚد تُلان دستِ مبارک ییٚلہِ خدایس منٛگان ٲسۍ، بغلہِ شریفن ہٕنٛز سفیدی ٲس یِوان اتھِ۔ نبی اوس یوٗت تُلان دستِ مبارک تھوٚد منٛگان کس؟ خدایس۔ أسۍ چھِ منٛدچھان، أسۍ چھِ تھاوان ؤٹِتھ اتھٕ، کٔڑِو اتھٕ نٮ۪بر۔ ییٚمِس ییٚمِس رزقس ہُرٮ۪ر آسہِ کرناوُن، نبی سٕنٛدِ پاسہٕ کَرِو پروردگار رزقس ہُرٮ۪ر۔ زدنا رزقنا یا رزاق، زدنا رزقنا۔ زدنا رزقنا یا رزاق، ارحم حالنا یا ارحم حالنا یا واقبل توبہ قبل، واقبل توبہ، واقبل توبہ قبل یا غفران۔ مگه مگه یا غفران بعد، یا غفران انت الهادي، انت۔ ليس الهادي إلا الله، وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين۔ یا اللہ، سٲنۍ گۄناہ مٹاو۔ یا اللہ، سانٮ۪ن گۄناہن مغفرت۔ یا اللہ، کبیر گۄناہ معاف۔ یا اللہ، کبیر گۄناہ معاف۔ یا اللہ، کبیر گۄناہ معاف۔ آغا صغیر گۄناہ معاف۔ یا اللہ، سٲنۍ خطا معاف۔ سٲنِس اہل و عیالس گۄناہ تہِ معاف۔ اہل و عیالس گۄناہ تہِ معاف۔ آغا چھُ توبہٕ کران، معٲفی منٛگان۔ چانہِ بارگاہہِ منٛز بوٚڑ وسیلہٕ محمد عربی صلی اللہ علیہ وسلم۔ یا اللہ، رحمت کِس نبی سٕنٛدِ پاس یِمن گۄناہ تِمن مغفرت، سانٮ۪ن غلطین معٲفی، سانٮ۪ن بے ادبین معٲفی، صغیر کبیر گۄناہ کر معاف۔ یتھ مجلس نارس گُلزار، حاضرن نارس گُلزار، کورِ مالٮ۪ن پردٕ پوشی، عیال بارن یٲری، یتھ جماعتس یٲری، حاضرینن یٲری، سائلینن یٲری۔ آقا حظ کر غمو منٛز آزاد، پریشانیو منٛز آزاد، صحت و وبا نِش نجات، حٲدثاتو نِش نجات، ایکسیڈنٹو نِش نجات۔ یا اللہ، یا اللہ، یِم بیمار تِمن شفا، حاضر بیمارن شفا، سٲیِل بیمارن شفا۔ یا اللہ، مےٚ چھُ معلوم، ربا، ژٕ چھُکھ علیم بذات الصدور۔ اسہِ نِش آیہِ واریاہ بٮ۪مار، یِمن دعا کرنٕچ ذمہٕ وٲری تھٲو۔ ربا، ژےٚ چھُے معلومٕے کُس کُس چھُ یتھ مجلسہِ منٛز بٮ۪مار، کٔمِس چھُ گرس منٛز بٮ۪مار، پریشانہِ حال گٔمٕتۍ، غمو ؤلمٕتۍ، پریشٲنیو ؤلمٕتۍ، خوشی نہٕ کُنی دۄہس آسان، دۄہے آسان پریشٲنی۔ یا اللہ، میون یہِ دوست مشتاق احمد دۄہے غمو آسان ووٚلمُت۔ آز چھُے فاطمہ سُنٛد سوال، آز کرتن غمہٕ منٛز آزاد، آز کرتس تٔمِس بچی شفا، آز کرتس تٔمِس بچی شفا۔ یِم ییٚتہِ محفلہِ منٛز بٮ۪مار، عرشٕکۍ آقا تِمن بٮ۪مارن شفا، حٲضِر بٮ۪مارن شفا، سٲیِل بٮ۪مارن شفا، ہر مجلس أنٛدرٕ نٮ۪برٕ یِم بٮ۪مار تِمن شفا۔ ییٚمہِ گامہٕ چٮ۪ن ماجن بیٚنٮ۪ن کورٮ۪ن منٛز اگر کانٛہہ بٮ۪مار تس شفا، ماجن بیٚنٮ۪ن ہٕنٛدۍ حاجت روا۔ ییٚمہِ گامہٕ چہِ ماجہِ بیٚنہِ کورِ آباد، ییٚمہِ گامہٕ چہِ بیٚنہِ کرُکھ آباد، ییٚمہِ جماعت چہِ کورِ آباد، یِم نکھٕ وستہِ آباد، یِم مٲنٛزِ دٲرِتھ تِمن سوز خریٖدٲری۔ یِم مٲنٛزِ دٲرِتھ تِمن سوز خریٖدٲری۔ یتھ مجلس کر نارس گُلزار۔ سٲنِس نارس گُلزار۔ ہر واجہ مُسلمانن یٲری۔ یتھ جماعتس یٲری۔ آقا بے اولادن اولاد۔ عرشٕکۍ آقا بے اولاد۔ ییٚتہِ چھِ واریاہ بیٚنہِ بے اولاد۔ یا اللہ، تِمن سوز اولاد صالح۔ یا اللہ، مےٚ چھِ اکھ بیٚنہِ زیرِ نظر ییٚمہِ گامٕچ۔ پروردگارا، دِلس منٛز چھِ مےٚ نیت، کیازِ تِمو چھُ سوالِ دعا کوٚرمُت۔ پروردگارا، فاطمہ سٕنٛدِ پاس سوزتکھ اولاد صالح۔ یا اللہ، یِم تہِ بے اولاد تِمن اولاد، یِم سانیو یارو دوستو منٛز بے اولاد تِمن اولاد۔ یا اللہ، سوزُکھ اولاد صالح۔ پروردگارا، یِمن سوٗزِتھ تِمن ہاو بہار، یِمن سوٗزِتھ تِمن پوشناو۔ پروردگارا، یوٚت یُن کر قبول، یہِ معراج، شبِ معراج کرُن کر قبول۔ ربا، اَسہِ چھِ یہِ پَیی، آز راتس آسن کم کم تقویٰ گزار، نیکوکار، نبی سٕنٛدۍ عاشق، یِمو شب آسہِ کوٚرمُت۔ أسۍ چھِ مُجراہسٕے۔ یا اللہ، أسۍ چھِ گۄناہ گار، روسیا۔ مگر یِم ژےٚ نبی سٕنٛدۍ عاشق، آز چھِ شب بیدٲری اندر، یِہُنٛد ژٕ شب کَرکھ قبول۔ یا اللہ، از تھٲوِتھ تِہنٛدی پاس ییٚمہِ جماعتُک شب قبول، شب بیدٲری کر قبول۔ مولا، کر یتھ جماعتس زیارت گزار۔ یا اللہ، ییٚتہِ چھِ واریاہ بے روزگار جوان اتھٕ دٲرِتھ، یِمن بے روزگارن روزگار، بے روزگارن روزگار، بے کارن ہُنٛد کاربار۔ یتھ جماعتس منٛز یُس بے روزگار تس روزگار، بے کارن ہُنٛد کاربار، تجارت پیشن یٲری، یِمن باغہٕ والٮ۪ن یٲری۔ یا اللہ، یِمن چھُ واریاہن مال سٹورن اندر۔ یا اللہ، یِہنٛدِس مالس سوز رٕژ خریدٲری۔ خدایا، کرُکھ نفع عطا۔ خدایا، کرُکھ نفع عطا۔ یا اللہ، نقصان نِش بچاو۔ یا اللہ، یِم سٲنۍ جوان بزرگ بچہِ سانہِ ماجہِ بیٚنہِ گرن منٛز اتھٕ دٲرۍ تھٲوۍ۔ یا اللہ، یِم وٕنکیٚن یتھ محفلہِ سۭتۍ لولن محبتن دعاہن پرارن، پروردگارا، سارنٕے کر حل مشکل، سٲری کرُکھ غم منٛز آزاد، پریشٲنی منٛز آزاد، یہِ جماعت تہِ کرُن فِکرو منٛز آزاد۔ یا اللہ، تھاو یتھ منگنس اجابت، یتھ پرنس تھاو اجابت۔ سٲنۍ یار دوست محب احباب، یِمن سانٮ۪ن طالب علمن دستگیری، پروردگارا، طالب علمن دستگیری، علم لدنی کرُکھ عطا، علم نافع کرُکھ عطا، عشق نبی کرُکھ عطا، محبت نبی کرُکھ عطا۔ از ؤنِتھ رٲضی شاہ جیلان۔ یتھ جماعتس سان روٗزِن رٲضی غوث پاک، روٗزِن رٲضی شاہ ہمدان، روٗزِن رٲضی علمدار، روٗزِن رٲضی محبوب العالم۔ یتھ جماعتس سان، حاضرینن سان، سائلینن سان، یُس یوٚت آو تِمن دستگیری۔ یا اللہ، کرُکھ دستگیری۔ توقع لولن محبتن آے۔ یا اللہ، کرُکھ نارس گُلزار۔ دوٗرِ دوٗرِ چھِ آمٕتۍ یِم لولہٕ وٲلۍ۔ یا اللہ، یِم عرضی ہٮ۪تھ آے، یِہٕنٛزن تِمن عرضین کر دستخط، یِہِنٛدۍ تِم حاجت روا۔ یا اللہ، یہِ گام آباد، یتھ گامس تہِ یٲری، یتھ علاقس یٲری، ییٚمہِ گام کٮ۪ن روزن والٮ۪ن یٲری، سانٮ۪ن بُزرگن جوانن دستگیری، سٲنِس عیالس دستگیری۔ بوٚڑ چھُ پروردگارا، یہِ جماعت چھِ آرزو تمنا واتناوتن یہِ جماعت بیت اللہ۔ خدایا، واتناو مکہ مکرمہ۔ یا اللہ، واتناو مکہ مکرمہ۔ یہِ جماعت تہِ واتناوُن بیت اللہ۔ ییٚمہِ جماعتُک عیال تہِ واتناوُن۔ یا اللہ، یِم سٲنۍ جوان بُزرگ اتھٕ دٲرۍ دٲرۍ، یا اللہ، واتناوُکھ سٲری بیت اللہ۔ یا اللہ، یِم سٲنۍ طالب علم تہِ گارتکھ بیت اللہ۔ یا اللہ، واتناوُن یہِ سٲرٕے مجلس مدینہ۔ واتناوُن یہِ جماعت مدینہ۔ واتناوُن یہِ جماعت مدینہ۔ یا اللہ، سانٮ۪ن دِلن پٮ۪ٹھ چھُ یہِ کھٔنِتھ یہِ مدینہ۔ راتھ دۄہ چھُ یہِ مدینہ سانٮ۪ن ذہنن منٛز گوٗنٛجان، سانٮ۪ن کرٛٮ۪ہن مازن چھُ لیٖکھِتھ مدینہ، مدینہ۔ کیازِ اتہِ چھُ سانہِ دِلُک قرار۔ اتھ مدینس منٛز چھُ 18,000 عالمن ہُنٛد تاجدار۔ اتھ مدینس منٛز چھُ صدیق اکبر سُنٛد یار، فاروق اعظم سُنٛد یار، عثمان سُنٛد یار، علی سُنٛد یار، ییٚمہِ جماعتُک غمخوار چھُ أتھۍ مدینس منٛز تشریف تھٲوِتھ۔ از چھُ امید، از چھُ امید یتھ جماعتس، از بُلایہِ نبی مدینہ، از دی نبی پنُن دیدار۔ از لاگہِ سٲنۍ پھٔٹمٕژ ناو نبی پانہٕ بٔٹھِس۔ از لاگہِ پھٔٹمٕژ ناو بٔٹھِس۔ از کرِ فِکرو منٛز آزاد، از کرِ غمو منٛز آزاد۔ مےٚ باسان سکوٗن چھُ أتھۍ نعتس منٛزٕے۔ یِمنٕے دروٗدن منٛز چھُ سکوٗن۔ بہٕ چھُس دَپان، صُبحَس فجرَس تام پَرٕ بہٕ یِہوٚے نعت در دربارِ محمد عربی۔ تُہۍ چھِوا سٲری ہُشار؟ اَدٕ سا ؤنِو یا رسول اللہ۔ کٔرِو لولن آلو۔ آوازِ بلند۔ چھُس دوٗر پیوٚمُت گٔژھِتھ روٗدُم یار مدیٖنس۔ واللہ مزٕ سکوٗن ما چھُ دِلس۔ یتھ مجلس منٛز بڑٕ قرار آو میٲنِس دِلس۔ اَمہِ چھُس أمِس رحمت کِس نبیَس آلو کران۔ تُہۍ وٕچھِو، وُنہِ اوس باسان کِہیٖنۍ ہٮ۪کو نہٕ پٔرِتھ، دِل گوٚو یَلہٕ۔ صُبحَس تام پَرٕ بہٕ أمِس نبیَس نعت۔ تُہۍ تہِ پٔرِو سا۔ تَلہٕ سا کُس کُس؟ اَمی لولہٕ کٔرِو آلو۔ کھیوٚن چیوٚن چھُ دۄہَے۔ اَکہِ دۄہ زَن ترٛوو، کَمٕے پَہَم کھیوٚو۔ تُہۍ تھٲیِو ییٚتہِ کُن توجہ، بہٕ کیٛاہ چھُس وَنان۔ یِہوٚے غذا کھیٚیِو آز۔ یہِ چھُ سُہ غذا یُس قبرِ منٛز تہِ لَگہِ بکار، محشرس منٛز تہِ لَگہِ بکار۔ ہر جایہِ دی تار نعت خانس یہِ نعت خوٲنی یۄس تُہۍ کران چھِو در دربارِ محمدی۔ ؤنِو لولن جوانو، چھُس دوٗر پیوٚمُت گٔژھِتھ روٗدُم یار مدیٖنس۔ آہا، چھُس دوٗر پیوٚمُت گٔژھِتھ روٗدُم یار مدیٖنس۔ تَمہِ نوٗرٕ روشن گٔے دیوار مدیٖنس۔ تَمہِ نوٗرٕ روشن گٔے دیوار۔ چھُس دوٗر پیوٚمُت گٔژھِتھ روٗدُم۔ ٹاٹھہِ نبیا چھُس دوٗر پیوٚمُت گٔژھِتھ روٗدُم یار مدیٖنس۔ تَمہِ نوٗرٕ روشن گٔے دیوار مدیٖنس۔ مازاد چشمن چھکھ نہٕ نِندٕر از کمہِ اُمت۔ کمہِ کہِ غمہٕ؟ بل مازاد چشمن اوس نہٕ نبیَس آسان آرام۔ کمہِ باپتھ؟ اُمت باپتھ۔ تُہۍ وٕچھِو، راتھ کیُتھ تہِ اوس نبی صٲب آسان۔ حضرت عائشہ دپان، نبی اوس منٛزٕ راتھ کیُتھ تیوٗت سجدٕ کران زیوٗٹھ، مےٚ اوس باسان نبی صٲبن کوٚر سجدس منٛز انتقال۔ ونان کیٛاہ اوس؟ دپان اوس، اللہم اغفر لی امتی۔ راتس تہِ اوس نبی ودان ییٚمہِ اُمت باپتھ۔ راتھ کیُتھ اوس میون نبی دِوان کرٛٮ۪کہٕ۔ عائشہ دپان، ٹاٹھہِ نبی، تَلہٕ حظ تھوٚد وۄتھ، تھکان چھُ۔ دوٚپنس، عائشہ، مےٚ چھے گۄناہ گار اُمت بارِ۔ یتھ اُمتس کُس دِیَم تار پگاہ، ییٚلہِ نہٕ یِمن نبی بُلایہِ، ییٚلہِ نہٕ نبی منٛگہِ پننِس خۄدایس اُمت باپتھ۔ تمی چھُ عاشق تہِ تمی لولہٕ کران آلو۔ کمہِ انداز چھُس آلو کران؟ وۄنۍ چھُس مازاد چشمن چھکھ نہٕ نِندٕر از کمہِ اُمت۔ آہا، بہٕ تہِ سوٗزِتھ گٔژھِتھ روزٕ ہا بیدار مدیٖنس۔ بہٕ تہِ سوٗزِتھ گٔژھِتھ روزٕ ہا بیدار مدیٖنس۔ گُل رویہِ عنبر بویہِ سُمبل، مایہِ نرگس چشم۔ تمہِ حسنہٕ پھٔلمٕتۍ جنتٕکۍ گُلزار مدیٖنہ۔ ٹاٹھہِ نبیا، تمہِ حسنہٕ پھٔلمٕتۍ جنتٕکۍ گُلزار مدیٖنہ۔ چھُس دوٗر پیومُت گٔژھِتھ روزو۔ سۄے جاے بہتر پیشِ حق از کعبۂ عرش۔ کعبہٕ کھۄتہٕ، عرشہِ کھۄتہٕ اعلیٰ چھِ سۄے جاے، ییٚتہِ تشریٖف تھٲوِتھ چھُ محمد۔ وۄنۍ کیُتھ دربار آسہِ؟ کعبہٕ کھۄتہٕ، عرشہِ کھۄتہٕ اعلیٰ چھُ سُہ جگہ، سۄ زٔمیٖن، ییٚتٮ۪ن پانہٕ چھُ ڈاکھ ترٲوِتھ محمدن۔ اتھ زٔمیٖنس دیُت پروردگارن یوٗت شرف، یُس زٔمیٖن نبی صٲبنِس جسمِ اطہرس سۭتۍ لوٚگ۔ دوٚپُن، یہِ چھُ کعبہٕ کھۄتہٕ تہِ اعلیٰ، عرشہِ کھۄتہٕ تہِ، مگر بذاتِ خود یہِ نبی کوتاہ اعلیٰ آسہِ۔ یہِ میلیو زٔمیٖنس تھزر تہٕ بجر نبی صٲبُن وجوٗد لگنس سۭتۍ۔ دوٚپُن، یہِ جاے چھِ عرشہِ کھۄتہٕ، کعبہٕ کھۄتہٕ اعلیٰ۔ مےٚ دوٚپ، کیٛازِ؟ دوٚپُن، اتھ منٛز چھُ لوٚگمُت نبی سُنٛد جسمِ پاک۔ بذاتِ خود کوتاہ اعلیٰ آسہِ محمد عربی۔ عاشق چھُ ہیٚچھناوان۔ بس بہٕ یِمہٕ اَمہِ پتہٕ موضوعس کُن، یِمن شعرن دۄن ترٛٲیِو گوش، تاکہِ تُہُنٛد دِل گژھِ انشاءاللہ زِندٕ۔ کیٛازِ یہِ چھُ نبی سٕنٛز ذِکِر، یہِ چھِ زِندٕ کران۔ خدا ہے ذاکر میرے نبی کا، کبھی یہ ذکر ختم نہ ہوگا۔ دراصل چھُ پروردگارٕے نبی سُنٛد ذِکِر کرن وول۔ ان اللہ و ملائکتہ یصلون، بے شک اللہ تعالیٰ بیٚیہِ تٔمۍ سٕنٛدۍ ملک، یصلون علی النبی، درود پرن بر ذاتِ محمدی۔ وۄنۍ کس چھُ طاقت یہِ ذِکِر کرِ؟ چھا کٲنٛسہِ طاقت؟ ییٚمۍ سٕنٛز ذِکِر پانہٕ آسہِ کران ذاتِ پاکہِ حضرتِ، ییٚمۍ سٕنٛز ذِکِر پروردگارن پنٕنۍ ملک کرنٲوۍ، أمِس شانہٕ وٲلۍ سُنٛد مقام کیٛاہ آسہِ؟ أمی ووٚن عاشقن ژھوٚٹ۔ دوٚپُن، خدا ہے ذاکر میرے نبی کا، کبھی یہ ذکر ختم نہ ہوگی۔ ازل سے میرے نبی کی محفل سجی ہوئی ہے، سجی رہے گی۔ یہِ چھُ اولے محفل محمدی۔ یہِ ذِکِر چھُ پروردگارن کٔرمٕژ، تٔمۍ سٕنٛدیو ملکو کٔرمٕژ۔ یہِ ذِکِر گژھِ نہٕ قیامتس تام بنٛد۔ یاد گژھِ تھاوُن۔ امی چھُ وۄنۍ عرشہِ کھۄتہٕ، کعبہٕ کھۄتہٕ اعلیٰ یِہے جگہ، ییٚتہِ تشریٖف تھٲوِتھ چھُ محمد صلی اللہ علیہ وسلم۔ یِم شعر پٔرِو، بہٕ یِمہٕ پننہِ کتھِ کُن۔ سۄے جاے بہتر پیشِ حق از کعبۂ از عرش۔ یتھ جایہِ بِہِتھ پانہٕ سُہ سردار مدینہ، واہ واہ، یتھ جایہِ بِہِتھ پانہٕ سُہ سردار مدینہ، چھُس دوٗر پیومُت گٔژھِتھ روٗدُم یار مدینہ۔ اتھٕ کٔڑِو نٮ۪بر، نبی سٕنٛدۍ لولہٕ۔ آفتاب عشقٕکۍ دوٚد مےٚ جگر، باوٕ کٔمِس حال۔ باوو؟ حضرت محمد صلی اللہ علیہ وسلم۔ اتہِ اوس، توجہ تھٲیِو مےٚ کُن۔ اتہِ اوس حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، فاروق اعظم سُنٛد فرزند۔ یہِ گوٚو حضرت عبدالرحمانس نِش۔ امام بخاری یۄس کتاب چھُ لیکھان بخاری شریف برونٛٹھ، الادب المفرد، أتھۍ کتابہِ اندر چھُ یہِ حدیث پاک۔ یہِ روایت چھِ أتھۍ کتابہِ اندر، یہِ چھُ بخاری شریف برونٛٹھ امام بخاری لیٚچھمٕژ۔ دپان یہِ عبداللہ ابن عمر گوٚو حضرت عبدالرحمان رضی اللہ تعالیٰ عنہس نِش۔ اوٚت ییٚلہِ ووت دربارس منٛز، دوٚپنس، "ہے عبدالرحمان، وۄتھ سا، ژٕ تہٕ بہٕ کرو سیر۔ أسۍ کرو، تُہۍ چھِوا توجہ تھٲوِتھ کتھِ کُن؟ أسۍ نیرو نٮ۪بر کُن، چکرا دِمو۔" یورٕ ووت حضرت عبدالرحمان، دوٚپُن، "اے عمر، مےٚ چھُ تکلیف، بہٕ چھُس نہٕ پٔکِتھ ہٮ۪کان۔ تکلیف چھُم، بہٕ چھُس أکسٕے جایہِ بِہِتھ، نٮ۪بر چھُس نہٕ ہٮ۪کان نیٖرِتھ کِہیٖنۍ، مےٚ چھُ دود۔" اما یِم صحابہٕ کیٛاہ ٲسۍ علاج کران اَتھ دٲدِس؟ چھُ امام بخاری اَنان، بخاری شریف کتاب لیکھنہٕ برونٛٹھ۔ تُہۍ وٕچھِو مقام کیٛاہ چھُ، صحابن ہُنٛد عقیٖدٕ کیٛاہ چھُ، صحابن ہُنٛد اعتقاد کیٛاہ چھُ۔ حضرت عبداللہ ابن عمر چھُ دپان، أسۍ دِمو چکرا۔ عبدالرحمان چھُ دپان، نہ، مےٚ چھُنہٕ طاقت نٮ۪بر نیرنس، مےٚ چھُ تکلیف، بہٕ ہٮ۪کہٕ نہٕ نٮ۪بر نیٖرِتھ۔ یہِ ووٚتھُس واپس، دوٚپنس، ژٕ کر کٲم، وۄتھ ژٕ، ژےٚ ووٚنُے۔ دوٚپنس، نہ، مےٚ چھُنہٕ وَننُے پنُن پان، ژٕ ہیٚککھ پٔکِتھ، بہٕ کِتھ پٲٹھۍ نیرٕ؟ اورٕ ووٚن فاروق اعظم سٕنٛدۍ فرزندن عبداللہ ابن عمرن، دوٚپُن، اذکر احب الناس۔ دوٚپُن، اے عبدالرحمان رضی اللہ تعالیٰ عنہ، اذکر احب الناس، تلا تٔمِس کر آلو یُس ژےٚ دُنیہکٮ۪ن لُکن منٛز چھُے ساروی کھۄتہٕ ٹوٹھ۔ اذکر احب الناس۔ تَلہٕ سا تٔمِس دِ آلوا یُس دُنیہکٮ۪ن لُکن منٛز چھُے۔ اما صحابن کُس اوس لُکن منٛز ٹوٹھ؟ تُہۍ چھِوا ییٚتہِ ہُشار؟ صحابہٕ صٲبن کُس اوس ٹوٹھ؟ حضرت محمد۔ دوٚپنس، اذکر احب الناس۔ اے عبداللہ ابن عمر، ژےٚ کیٛاہ ووٚنُتھ تٔمِس؟ دوٚپنس، ژٕ کر تٔمِس آلو یُس ژےٚ ساروی منٛز چھُے ٹوٹھ، یُس ژےٚ ساروی منٛز چھُے محبوب۔ حضرت عبدالرحمانس ژٔج کرٛٮ۪کھ نیٖرِتھ دِلہٕ سۭتۍ۔ دوٚپُن، یا محمد، یا محمد، ؤنِو یا محمد۔ یُتھُے کرٛٮ۪کھ دِژٕن، أتھۍ کرٛٮ۪کہِ سۭتۍ ووٚتھ یہِ بٮ۪مار تھوٚد۔ عبداللہ ابن عمر دپان، دود اوس نہٕ کُنی، بٔلۍتن سانٮ۪ن بٮ۪مارن تہِ دود۔ ییٚلہِ صحابن نامہِ نبی سۭتۍ دٲدۍ بلن، أزکٮ۪ن لُکن بلن نا؟ اور کیٛاہ گوٚو یتھ قومس؟ اکھ مولوی چھُ امی خٲطرٕ مکس منٛز، مدیٖنس منٛز پتہٕ پتہٕ پھیران۔ ویڈیوس پٮ۪ٹھ ٲسِو تُہۍ وٕچھان ییٚتہِ کٔشیٖرِ اندر۔ سُہ چھُ آسان پھیران، دپان چھُ یتھ مسجد منٛز یا محمد یا رسولی وننہٕ سۄ مسجد چھِ نعوذ باللہ خراب گژھان۔ سُہ بدبخت چھُ تتہِ مکس منٛز تہِ پھیران، مدیٖنس منٛز تہِ۔ برابر چھُ سُہ ابو جہلنہِ پُشتہٕ منٛز درٛامُت۔ سُہ چھُ دپان، یُس مسجد منٛز یا رسول اللہ پرِ، یا محمد پرِ، یہِ ہسا گٔے مسجد خراب۔ وٕچھ بدبختس ذہن کیٛاہ چھُس۔ مگر ییٚتہِ چھُ صحابی رسول ہیٚچھناوان بیٚیِس صحابس، دپان چھُس، ژےٚ چھُے دود، تھوٚد چھُکھ نہٕ وۄتھان، کر میٲنِس نبیَس آلو۔ أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، یا محمد۔ ییٚلہِ یہِ آلو دیُتُن، آلوس سۭتی ژٔلۍ سٲری دٲدۍ۔ یہِ صحابی آو پانے تھوٚد۔ از بٔلۍتن سٲنۍ بٮ۪مار، ییٚمہِ جماعت کٮ۪ن بٮ۪مارن شفا۔ از گژھن تمام بٮ۪مارن علاج۔ پانہٕ کٔرۍتَکھ محمد عربی۔ یِہوٚے چھُس وَنان۔ آمدا عشقٕنۍ دۄد مےٚ جگر، پاوٕ کٔمِس حال۔ سان پٔرِو، لولہٕ سان۔ چھَنہٕ عشق تپ زان کینٛہہ دان طبیب۔ چھَنہٕ عشق تپ زان کینٛہہ دان طبیب، مگر ژھانڈان دوا لارٕ ہا بیمار مدیب، ژھانڈان دوا لارٕ ہا بیمار مدینہ۔ چھُس دوٗر پیومُت گٔژھِتھ روزان یار۔ تمہِ نوٗرٕ روشن گٔے دارو۔ چھُس دوٗر پیومُت گٔژھِتھ روزان یار۔ یا اللہ، چاہتن یہِ جماعت عشق نبی شان، عشق نبی کر عطا، محبت نبی کر عطا۔ آز یتھ جماعتس نیرس گُزار، یوٚت یِوان والٮ۪ن یٲری۔ ذکر رسول تھاو قبول، نبی صٲبس نعت پرٕنۍ قبول، یِموٕے نعتن ہٕنٛدۍ برکت۔ یتھ محفلہِ منٛز یُس غمو وولمُت أزۍ کاسُس غم، یُس پریشٲنیو وولمُت أزۍ کاسُس، یا اللہ کر حل مشکل، یا اللہ کر حل مشکل، یا اللہ کر حل مشکل۔ آز کرُن یہِ علاقہٕ آباد، یہِ گام آباد، یوٚت یِوان وٲلۍ آباد، یار دوست محب آباد۔ یا اللہ لیکھ شب بیدارن سۭتۍ، لیکھ تقویٰ گزارن سۭتۍ۔ پروردگارا نارس کر گُلزار۔ آمین برحمتک یا ارحم الراحمین۔ معزز حاضرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ سٕنٛدِس ذاتِ اقدسس کُن بے حد حمد و ثنا، ییٚمۍ لازوال خداوند قدوسن اسہِ بابرکت